السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله محمد وعلى آله وصحبه وسلم، وبعد. الحمدللہ، اوترٕ اَسہِ پٔتمِس سبقس اندر یِم اَسہِ پٔرۍ، الصفات المتضادة، یا اردو پٲٹھۍ یِمن أسۍ وَنان چھِ ضد والے صفات۔ اور اوترٕ کریو گۄڈٕنیتھ سُہ ابتداہس منٛز اَسہِ گۄڈٕ بیان کہِ اَسہِ ہسا چھِ اَمہِ قٕسمٕکۍ پانٛژھ گروپس لبنہٕ یِوان۔ اکھ گوٚو ہمس، تَمیُک اپوزِٹ چھُ جہر۔ اَتہِ چھُ شدہ، تَمیُک اپوزِٹ چھُ رخاوہ۔ اور شدہس تہٕ رخاوہس درمیان چھِ کینٛہہ حروف یِمن أسۍ وَنان چھِ بینیہ۔ تہٕ یِم تہِ بیان کرنہٕ انشاءاللہ۔ اور پتہٕ پوٚر اَسہِ استعلاء، تہٕ اپوزِٹ تَمیُک چھُ استفال۔ یِتھے پٲٹھۍ چھُ اَسہِ اکھ اطباق، تَمیُک اپوزِٹ چھُ اَسہِ انفتاح۔ یِتھے پٲٹھۍ چھُ اَسہِ لاسٹُک اکھ اذلاق، اور تَمیُک اپوزِٹ چھُ اَسہِ اصمات۔ اور انشاءاللہ چھُ واریاہ سہل، واریاہ سہل باذن اللہ عز وجل۔ تہٕ بیان کرنہٕ برونٛہہ تھوڑا یہِ چھُنہ زن مُلاحظ کران سلام کرنہٕ وِزِ، واریاہ چھِ دِوان سلامہِ ہُنٛد جواب گۄڈٕنیتھ جواب غلط جواب حض۔ سلامہِ ہُنٛد جواب چھُ واریاہ دِوان، مطلب، یہِ چھِ سارنٕے عادت غلطی۔ یہِ پیٚو مےٚ اَتٮ۪ن وٕنکیٚس، مطلب، یہِ اوس نہٕ مےٚ اِنٹٮ۪نشَنَس منٛز کِہیٖنۍ۔ البتہ تۄہہِ سلام کرنہٕ سۭتۍ تہٕ پَتہٕ ییٚلہِ تُہۍ واپَس چھُو دِوان جواب، اَتھ منٛز باسیو مےٚ أڑۍ چھِ غلط دِوان جواب۔ تہٕ تاکہِ سُہ ہیٚچھو گۄڈٕ أسۍ أکِس پویِنٛٹَس اَندَر، یہِ چھُنہ مطلب ضروٗری ہیٚچھُن، کیٛازِ یہِ چھُ اَسہِ سارنٕے کٲشرٮ۪ن اکثر عادت آسان۔ تہِ کیٛاہ مُراد گوٚو؟ ییٚلہِ أسۍ کٲنٛسہِ سلام چھِ کران، أسۍ کٕم الفاظ چھِ استعمال کران؟ السلام۔ طیب، یُس یہِ ہمزہ چھُ آسان، یہِ چھُنہٕ اصلی ہمزہ آسان، یَتھ چھِ أسۍ وَنان ہمزہ وصلی۔ مگر وٕنکیٚس کَتہِ پٮ۪ٹھ کوٚر اَسہِ سٹارٹ؟ اَتی پٮ۪ٹھ۔ تَمہِ موٗجوٗب چھِ یَتھ زبر تھاوان۔ یہِ چھِنہٕ اصلی زبر آسان کینٛہہ، یہِ چھِ آسان زبر، عارضی زبر چھِ آسان یہِ۔ علی کُلِ حال، السلام، ہاں، یَتھ منٛز چھُنہٕ غلط گژھان اَسہِ اکثر کینٛہہ کرنَس اندر۔ السلام علیکم، ہاں، شاباش، ورحمۃ اللہ، کدھر دیکھو سن، وبرکاتہ۔ پتہٕ یُس یہِ ہُہ چھُ، یعنی اس کی برکتیں، مگر ییٚتٮ۪ن چھِنہ أسۍ سٹاپ کران۔ پتہٕ چھِ ییٚتٮ۪ن، مطلب، یہِ چھُ اَتٮ۪ن لیکھِتھ، مطلب، وبرکاتہ، یَتھ أسۍ اردو پٲٹھۍ یا سب کانٹِنٮ۪نٹَس منٛز یُس أسۍ الٹا پیش چھُنہ آسان اَسہِ، سُہ چھُنہٕ عربن منٛز چلان سُہ الٹا پیش کِہیٖنۍ۔ تہٕ علی کُلِ حال، أسۍ لیکھو ییٚتٮ۪ن الٹا پیشی وبرکاتہ۔ مگر ییٚلہِ تُہۍ ییٚتٮ۪ن رُکیوٕ، یہِ کَتھ برابر گژھِ وۄنۍ؟ یہِ چھُ مطلب کَتھ برابر وۄنۍ زَن؟ وبرکاتہ، وبرکاتہ۔ مطلب، بہٕ کَرو تۄہہِ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ تہٕ ہُہ نہٕ کینٛہہ۔ بہٕ ییٚلہِ تۄہہِ سلام کَرو، مےٚ چھُنہ ہوس پٮ۪ٹھٕے رُکُن۔ گوٚو بہٕ کیٛاہ وَنہٕ تۄہہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک چھِ حض؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تَلہٕ حض کٔرِو۔ وبرکاتہ نہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہاں۔ شاباش، تُہۍ پٔرِو، بیٚیہِ پٔرِو۔ کیٛازِ عربیَس منٛز ییٚتٮ۪ن تہِ أسۍ پَنُن شاہ چھِنہ اَنٛدَس پھٕٹراوان، ییٚتٮ۪ن تہِ أسۍ سٹاپ چھِ کران، تَتٮ۪ن چھُ اینڈُک حرف آسان سکوٗن سان، سکوٗنہِ منٛز تبدیٖل کرُن۔ واضح گوٚو تۄہہِ حض؟ اکھ سلام کٔرِو تُہۍ بیٚیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غلطی سان چھِ أڑۍ پَران وبرکاتہ۔ بر چھُنہٕ، یہِ چھُ برکتُن، اَمہِ کُے پِلوٗرل فارم چھُ برکات۔ یعنی برکتُن، برکتُن، برکتُن۔ اَمہِ کُے یُس پِلوٗرل فارم چھُ، سُہ چھُ برکاتُن۔ جمع مؤنث سالم، علی کل حال، برکاتن۔ گوٚو برکاتن چھُنہٕ پَرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔرِو۔ خلاص۔ وۄنۍ یُس أسۍ وعلیکم چھِنہ کران، یَتھ منٛز چھِ أسۍ واریاہ کران غلط۔ کٲشِرۍ چھِ أسۍ اکثر کران غلط یَتھ اندر۔ یُس جواب چھِ أسۍ وۄنۍ اَتھ دِوان أسۍ جواب، تَتھ منٛز چھُ اَسہِ وَنُن وعلیکم۔ چھُنہ فی الحال وعلیکم؟ چھُنہ حظ؟ کیٛاہ چھُ لیکھِتھ اَتٮ۪ن؟ وعلیکم۔ تَمہِ پَتہٕ چھُ بیٚیہِ یہِ واپَس۔ السلام۔ وارٕ بوٗزِو تُہۍ۔ مگر چوٗنٛکہِ یُس یہِ الف چھُ، یہِ چھُنہٕ ہمزہ اصلی، یہِ چھُ وصلی۔ اَتھ آو نہٕ وٕنکیٚس کٕم تام حروف بٕتھِ۔ یہِ الف یِیا پَرنہٕ؟ أسۍ چھِ کٔشیٖرِ منٛز غلطی سان کران، مطلب، وعلیکم السلام۔ یہِ چھُ بالکل غلط۔ وعلیکم السلام چھُنہٕ، وعلیکم السلام۔ کیٛاہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ پتہٕ چھُ باقین سیم تی۔ ورحمۃ اللہ وبرکاتہ۔ واضح گوٚو تہِ حظ؟ وبرکاتہ نہٕ کینٛہہ، طارق صٲب۔ وبرا، را پوٗر، وبرا، وبرکاتہ۔ کیٛاہ؟ نہ، وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہاں، پٔرِو۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام پرو کِنہٕ وعلیکم السلام؟ نعم۔ باقین چھُ تۄہہِ پتہٕ پَیی، چھُنہ؟ باقین چھُ یہِ ورحمۃ اللہ وبرکاتہ، چھُ تۄہہِ پتہٕ پَیی۔ تَتھ منٛز چھِنہٕ تبدیٖلی اَسہِ۔ واضح گوٚو تۄہہِ حظ؟ تَلہٕ سلام اَنان کٔرِو وۄنۍ اَصٕل پَہَم، نہ بٕے کَرو تۄہہِ سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تہِ چھُنہٕ وَنُن، سُہ چھُ بالکل غلط۔ وعلیکم السلام۔ وعلیکم السلام۔ ییٚتہِ لیکھٕ بہٕ تَمِچ پروننسیشن۔ کٲشِر پٲٹھۍ نہ ہُہ لیکھنہٕ کہِ لحاظ۔ و، ع، لیکُ۔ کٲشِر پٲٹھۍ مُسَلامُ۔ تقریٖباً یہِ چھِ اَمِچ نہ ہُہ ساوُنٛڈ پروننسیشن یۄس اَسہِ نیرِ۔ تۄہہِ چھو ذہنَس منٛز یِوان حظ؟ کیٛاہ لیوٚکھ ییٚتٮ۪ن مےٚ؟ وعلیکم السلام، یہِ چھُنہٕ کَرُن۔ نعم۔ اور یہِ چھُ اَسہِ پنٛنہِ، مطلب، گَرِ تہِ وَنُن، بعض اوقات چھِ سانٮ۪ن، مےٚ چھُنہٕ یَتھ وَننَس منٛز کانٛہہ مُغالطہٕ، کٲشِر، أسۍ چھِ پانہٕ ؤنۍ کٲشِر، تہٕ پانہٕ ؤنۍ چھِ ییٚتہِ کٔشیٖرِ منٛز اَکھ عادت آسان گوٚمُت، ییٚتہِ چھُ موٚہنِوٮ۪ن آسان الگ سلام، زَنانَن چھُ آسان السلام علیکم۔ چھُنہٕ حظ؟ خبر سانہِ چھِ وَنان، سٲنۍ کِنۍ خبر تُہُنٛد کِنۍ چھُنہٕ پَتہ کیٛاہ چھِ وَنان۔ سانہِ چھِ وَنان اَکثر منٛز السلام علیکم۔ تِم کَرِ کٲنٛسہِ سلام، السلام علیکم، وارَے یو حٲج صٲب، حٲج باے، خۄش پٲٹھۍ چھِو؟ السلام علیکم۔ یہِ چھُ بالکل غلط، تِمَن چھُ وَنُن، اما جی، کیٛاہ چھِ حٲج باے؟ السلام علیکم نہٕ کینٛہہ، السلام علیکم۔ وۄنۍ ییٚلہِ کُنہِ ساتہٕ تۄہہِ کَرِ کانٛہہ حٲج باے یہِ سلام، السلام علیکم، دٔپِو وعلیکم، یہِ ژےٚ ووٚنُتھ تی گژھِ نہٕ۔ کٲشِر پٲٹھۍ شوقس منٛز، کیٛازِ نعوذ باللہ، رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ تِمو یہوٗدو کوٚر، یہوٗدو کوٚر السام علیک او السام علیکم، نعوذ باللہ، موت ٲسِن تۄہہِ پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس وعلیکم۔ پتہٕ ییٚلہِ سانہِ ماجہِ عائشہن بوٗز رضی اللہ عنہا، تٔمۍ سا گٔے تیز تھوڑا، تٔمۍ کوٚر بدرد۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِمو حظ کوٚر تۄہہِ وۄہوڑ، یِمو حظ ووٚن السلام علیکم۔ یِمو حظ ووٚن السلام علیکم۔ دوٚپُن، اَدٕ مےٚ بوٗز نا، مطلب، مےٚ کَتہِ ووٚنُکھ وعلیکم السلام؟ تۄہہِ پٮ۪ٹھ اوس، مےٚ دوٚپُکھ وعلیکم بیٚیہِ تۄہہِ پٮ۪ٹھ۔ مطلب، same for you, same for یہِ تۄہہِ مےٚ ووٚنوٕ، سیم فار یوٗ۔ واضح گوٚو تہِ حظ؟ گوٚو، ییٚلہِ تۄہہِ باسہِ نا کُنہِ ساتہٕ کانٛہہ کٲنٛسہِ کوٚر سلامہِ منٛز گڑبڑ، مطلب، ہیٚچھناونہٕ باوجوٗد، تٔمِس چھِ پَتہٕ کیٛاہ کوٚر؟ دوٚپُن، وعلیکم، یہِ ژےٚ ووٚنُتھ مےٚ وۄہوڑ کٔرِتھ، یی گژھِ ژےٚ۔ سیوٚدُے کَتھا، وۄنۍ چھُنہٕ میون مُراد، اَسہِ چھِ آسان موج گَرِ، بیٚنہِ چھِ، کوٗر چھِ گَرِ، تِم چھِ بعض اوقات سلام کران، تِم کران کٲنٛسہِ فونَس پٮ۪ٹھ، کٲنٛسہِ بِچارِ سۭتۍ، مطلب، کٲنٛسہِ محرمَس سۭتۍ کَتھ، مطلب، گوٚبرِس سۭتۍ کران کَتھ، السلام علیکم، السلام علیکم، پلیز، یہِ چھُ کَرُن نا تھوڑا بہت، السلام علیکم، السلام علیکم۔ یہِ چھُ تِمَن تہِ ہیٚچھناوُن۔ آز ہیٚچھنٲیِو تُہۍ، یورٕ گٔژھِو اِنشاء اللہ گۄڈٕ سلام، ٹھیٖک چھِ حظ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ یَتھ چھِ أسۍ 30 اجر تران بفرمودۂ نبی کریم صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وسلم۔ تِمو فرموو، نعم، اگر أسۍ وَنو خٲلی السلام علیکم، تیٚلہِ ترن 10 اجر۔ ورحمۃ اللہ وَنو سۭتۍ 20، وبرکاتہ تیٚلہِ کیٛاہ گژھن؟ 30۔ اور بس وعلیکم السلام وول تہِ گژھِ پَنُن حصہٕ جواب برابر دیُن، ییٚمہِ انداز ہُمۍ دیُتَس۔ نہ۔ مستوٗراتَن ما چھُ زیر لگاوٕنۍ؟ سُہ چھُ، ییٚلہِ أسۍ کٲشِر انفرٲدی صوٗرت منٛز کران، سُہ چھُ یِتھ پٲٹھۍ کہِ السلام علیک، ییٚلہِ بہٕ أکِس پٮ۪ٹھ کرٕ، السلام علیکما، تم دو پر سلام دِیو، السلام علیکم۔ ییٚلہِ بہٕ أکِس نِچہِ وَنہٕ، السلام علیکِ۔ ییٚلہِ دۄن نِچَن بہٕ کرٕ سلام، السلام علیکما۔ ییٚلہِ بہٕ بریٖتَن نِچَن کرٕ سلام، نِچ چھُوا تۄہہِ سمجھان کیٛاہ مُراد؟ مطلب مؤنث، مؤنث حظ مؤنث۔ السلام علیکن، السلام علیکن۔ مگر اَسہِ چھِ تران دٔلیٖل کہِ ییٚمہِ ساتہٕ ابراہیم صٲبُن گرٕ آیہِ نا کٕم؟ فرشتہٕ۔ پتہٕ ٲس تَتہِ سٲنۍ موج حضرت ہاجر، سارہ علیہا الصلوۃ والسلام۔ ہُمِس سۭتۍ کتھ باتھ کرنہٕ پتہٕ کٔر تِمو ہاجرہس سۭتۍ کتھ باتھ فرشتو۔ ییٚمہِ ساتہٕ سۄ بانج ٲس، مطلب، ٲس نا، تٔمِس اوس نہٕ بچہِ زٮ۪وان کِہیٖنۍ۔ پتہٕ دِژ تِمو بشارت تٔمِس۔ کٔمِس؟ حضرت سارہ علیہا الصلوۃ والسلام۔ کٔمۍ سٕنٛز دِژ بشارت؟ اسحاق سٕنٛز۔ اور سۭتۍ دَپٮ۪س، اسحاقس تہِ زیٚیہِ نیٚچوٗ یعقوب۔ ہُہ گٔے پزل، دوٚپُن، ہے یارٕ، وُنہِ نہٕ شوٹھس کُنہِ بچہِ، تہٕ میٲنِس نیٚچوِس تہِ چھُ نیٚچوٗ یِمو تھوٚمُت، مطلب نا، بشارتس منٛز رۄب سٕنٛدِ طرفہٕ۔ تہٕ بہرحال، تَمہِ ساتہٕ کوٚر تِمو یعنی، السلام علیکم استعمال۔ کٔمِس سۭتۍ کٔرٕکھ کَتھ یہِ؟ گوٚو، أسۍ ہٮ۪کو أکِس لیڈی، ییٚلہِ أسۍ چھِنہ کران سلام، أسۍ ہٮ۪کو، مطلب، گرٛیمٹِکل ٹھیٖک چھُ، السلام علیکِ، تُجھ ایک عورت پر سلامتی ہو۔ دۄن نِچَن کرو سلام، السلام علیکما۔ بٔرِتھَن کرو، السلام علیکن۔ مگر وۄنۍ یُس اَسہِ منٛز چھُنہ آسان فرشتن ہُنٛد وجوٗد تہِ موجوٗد، چھُنہ آسان؟ یِم فرشتہٕ چھِ أکِس اِنسانَس سۭتۍ آسان، مٲنۍ تو تِمَن چھِ أسۍ سلام کران، أسۍ ہٮ۪کو أکِس لیڈی تہِ ؤنِتھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، حرج چھُنہٕ انشاءاللہ کِہیٖنۍ۔ ٹھیٖک چھِ حظ؟ لا بأس به۔ طیب۔ بہرحال، وٕنکیٚس چھُنہٕ سوال کوسچن آنسر وٕنکیٚس، یہِ کرو انشاءاللہ پتہٕ حظ نماز۔ وٕنکیٚس چھُنہٕ یِتھ پٲٹھۍ، یہِ چھُ ما چھُ وٕنکیٚس سُہ فقہی سوال چلان، یہِ چھُ وٕنکیٚس ہیٚچھنُک سوال چلان۔ نہ، وعلیکم ووٚنُس خٲلی۔ ییٚلہِ کانٛہہ سلام کَرِ یِتھ پٲٹھۍ، ووٚنُس وعلیکم۔ ٹھیٖک چھِ حظ؟ خٲلی کیٛاہ ووٚنُس؟ وعلیکم۔ ییٚلہِ کانٛہہ تہِ تۄہہِ کَرِ نا سلام، بہرحال، اَتھ کیٛاہ جواب دیُن اَسہِ؟ اگر نہ، مطلب، من غیر المسلمین آسہِ، ٹھیٖک چھِ حظ؟ یورٕ کیٛاہ دیُت جواب؟ وعلیکم۔ وَن سا واریاہ خۄش پٲٹھۍ، تَمہِ پَتہٕ سان کوٚر تٔتھۍ سۭتۍ تہٕ نہ، واضح گوٚو تۄہہِ حظ؟ نہ۔ طیب۔ تہٕ اوترٕ پَریو اَسہِ، اگر اَسہِ یاد آسہِ، انشاءاللہ چھِ اُمید آز مۄکلاو أسۍ سٲری حروف پٔرِتھ بإذن اللہ، یِنہ سٲری یِم صفات متضادہ پٔرِتھ۔ گۄڈٕ لیکھو أسۍ اَکہِ لَٹہِ ییٚتٮ۪ن حروفِ تہجی۔ الف، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زاے یا زا، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف، لام، میم، نون، واو، ہا، ہمزہ، یا۔ ٹھیٖک چھِ حظ؟ یِم چھِ اَسہِ گۄڈٕنٮ۪تھ الگ تھاوٕنۍ، یِم چھِ اَسہِ حروٗف کَمہِ موٗجوٗب؟ الحروف التہجیۃ، الحروف التہجیۃ۔ اوترٕ چھا تۄہہِ یاد، گُذشتہٕ سۭتۍ پیوستہٕ کرنہٕ خٲطرٕ اوترٕ کیٛاہ پَریو اَسہِ امتیاز صٲب؟ شاباش، کۄس کۄس صفت پٔر اَسہِ اوترٕ؟ الہمس والجہر۔ اختصار سان، تَتھ منٛز کیٛاہ پَریو اَسہِ؟ تَتھ منٛز لیکھیو اَسہِ گۄڈٕنٮ۪تھ مین تھاٹ کہِ اَتھ ہمسس تہٕ جہرس منٛز کَتھ مُتعلق چھُ اَسہِ پَرُن آسان؟ سانسس مُتعلق، شاہس مُتعلق۔ کہِ کینٛژن حروٗفن منٛز چھُ ادا کرنہٕ وِزِ شاہ جٲری روزان، کینٛژن حروٗفن منٛز چھُ ادا کرنہٕ وِزِ شاہ بالکل تھمن، یعنی رُکن۔ ٹھیٖک چھِ حظ؟ طیب۔ پتہٕ کیٛاہ کوٚر اَسہِ اوترٕ بیان؟ یِم ہسا حروفِ مہموسہ چھِ، یعنی ہمسہٕ وٲلۍ حرف۔ اور ہمس چھِ ونان پستی۔ یہِ کوٚر نا اوترٕ بیان اَسہِ، وۄنۍ چھِ تھوڑا رِپیٖٹ کران اَمہِ موٗجوٗب۔ ہمس کیٛاہ چھِ ونان؟ پستی۔ اور پستی ہُنٛد مُراد چھُ ییٚتٮ۪ن تِمن حروفن اندر، یُس اَسہِ اوترٕ پوٚر کہِ فحثه شخص سكت، ف، ح، ث، ہ، شین، خا، صاد، سین، کیف تہٕ تہ۔ یِم حظ چھِ تِم 10 حروف، یِم ادا کرنہٕ وِزِ کیٛاہ چھُ گژھان پٲدٕ؟ پستی چھِ گژھان پٲدٕ۔ مُراد کیٛاہ گوٚو؟ کہِ یُس ہسا یِہُنٛد مخرج چھُ، مخرجس ییٚلہِ یِم حروف پننہِ مخرج منٛز ادا چھِنہ کران، ادا کرنہٕ وِزِ چھِ تِتھ پٲٹھۍ رُکان سٲنۍ آواز، تِتھ پٲٹھۍ چھِ أسۍ یِمن حروفن ہٕنٛزِ ادایگی پٮ۪ٹھ رُکان، مگر شاہ کیٛاہ چھُ روزان؟ برقرار۔ یعنی ادا کرنہٕ وِزِ چھُ پستی سان یِہٕنٛز ادایگی اختتامس واتان۔ کمہِ سۭتۍ؟ پستی سان۔ مثال، اف۔ پتہٕ مےٚ مثال اکھ تہِ، اگرے پھۄکہٕ ڈوٗن، غُبار یتھ أسۍ ونان چھِ بیلوٗن، پھۄکہٕ بستوٗر، وَٹ ایور کیٛاہ تہِ، اگرے سُہ یَلہٕ ترٛاوہون، سُہ کیٛاہ چھُ گژھان؟ سُہ چھُ مطلب گۄڈٕ آسان ٹھیٖک ٹھاک، مطلب شکلہِ اندر، امہِ پتہٕ کیٛاہ چھُ سُہ گژھان؟ یُتھُے أسۍ پرٛک چھِ کینٛہہ دِوان، سُہ چھُ دٔستی کیٛاہ گژھان؟ سُہ چھُ دٔستی مطلب دٔستی لوٚت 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 گژھان تہٕ نہ سُکڑان، چھُنہٕ حظ؟ سُہ چھُ سۄتان، کٲشِر پٲٹھۍ أسۍ وَنان چھِ۔ مگر جہر یِمن حروٗفن منٛز چھُ گژھان، تِمن منٛز کیٛاہ چھُ گژھان تیٚلہِ صُبحس جہرن منٛز؟ جہر والٮ۪ن حروٗفن اندر چھُ تَمِچ آواز، مثال چھِ أسۍ پٹاخٕچ مثال، یاد چھا تۄہہِ حظ؟ پٹاخ ییٚلہِ پھوٚٹ چھُ وارٕ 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 پھٹان، نٮ۪صٕف پھوٚٹ، دوٗن پھوٚٹ، سواد پھوٚٹ تہٕ مۄکلیو پھوٚٹ۔ سُہ کیٛاہ چھُ؟ پھوٚٹ تہٕ خلاص۔ یِتھَے پٲٹھۍ یِم حروٗف ییٚلہِ أسۍ ادا کرو نا، جہر وٲلۍ حروٗف، یِم فحثه شخص سكت، ف، ح، ث، شین، خا، صاد، سین، کیف تہٕ تا۔ یِمو دَہو حروٗفو ورٲے یِم اَسہِ باقٕے حروٗف چھِ، تِم ییٚلہِ أسۍ ادا چھِ کران، تِم چھِ یکدم گژھان ادا۔ مثال کے طور پر، تَلہٕ حظ پٔرِو ہمزہ با زبر اب۔ ہُہ پوٚرُو تۄہہِ اف، اف۔ تُہۍ وٕچھِو، اَتھ چھُ پٔستی کُن یہِ گژھان، اف۔ بیٚیہِ چھُ شاہ کیٛاہ روزان؟ برقرار۔ ٲدیُک نا، یَتھ منٛز یہِ ہمز گوٚو۔ اف، اح، اہ، اش۔ روٗز نا برقرار؟ پَتہٕ پوٚر اَسہِ کیفَس تہِ۔ اک، اک۔ یاد چھا تۄہہِ؟ ات، ات۔ مطلب، کیف تہٕ تٔے چھِ أسۍ رَٹان، مگر أسۍ چھِس نہٕ دِوان رَٹناونہٕ۔ اک، ات، یاد چھا تۄہہِ؟ گوٚو تۄہہِ کٕلیر یہِ؟ مگر یِم اَسہِ اَمہِ ورٲے باقٕے حروف المہجورہ چھِ، تِم کیٛاہ چھِ؟ تِم چھِ سانہِ شاہَس کران بنٛد۔ مثال کے طور پر، اب، اَتھ منٛز کُس چھِ أسۍ؟ ییٚلہِ أسۍ باہٕچ کَتھ کَرو، ہمزہ با زبر اب، أسۍ چھُ ہمزہ فی الحال نا فٲیدٕ خٲطرٕ، باہَس تۄہہِ سکوٗن، کیٛازِ یِمَن اندر چھُ زبر، زیر، پیش یا سکوٗن ہر صوٗرتَس منٛز یہِ صفت یِوان لَبنہٕ۔ مگر یۄس ایٚگزیکٹ ییٚتٮ۪ن نہٕ اِنسان أسۍ سَمجھان چھِ کہِ اَہَن حظ، ٹرٛاے کَرنہٕ خٲطرٕ کُس لفظ چھِ أسۍ، ییٚتٮ۪ن أسۍ واضح چھِ اَمِچ صفت نیران نٔنۍ، تَمہِ ساتہٕ چھِ أسۍ حروٗف پٮ۪وان کیٛاہ تھاوُن؟ سکوٗن سان۔ ییٚلہِ أسۍ کُنہِ تہِ حرفَس چھِنہ سکوٗن لیکھان، یہِ چھُس بہٕ اَمہِ موٗجوٗب نہٕ ییٚتٮ۪ن لیکھان کِہیٖنۍ، یہِ چھُ اَسہِ آلریڈی اوترٕ لیوٗکھمُت، چھُنہٕ حظ؟ طیب۔ تہٕ سُہ گوٚو پٔتِم گوٚو واضح وۄنۍ تۄہہِ؟ واضح گوٚو تۄہہِ حظ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك۔ اگرے تُہۍ پٔرِو نا مالکی، کی، نہ، تُہۍ چھِو اَتھ شدت، مطلب، تُہۍ چھِو اَتھ جہر دِوان۔ مالك، کی، يوم الدين. إياك۔ کیف زبر کیا؟ وٕنکیٚس ما چھُ یہِ ساکن؟ أسۍ چھِ دَپان زبر، زیر، پیش ٲسِن، یعنی متحرک ٲسۍتن یا یہِ ساکن ٲسۍتن۔ البتہ ساکنس پٮ۪ٹھ کیٛاہ چھُ نیران؟ صراحتاً، وضاحتاً، ٹھیٖک پٲٹھۍ تبیٖن گژھان اَمِچ۔ واضح گوٚو تۄہہِ حظ؟ إياك نعبد وإياك نستعين. نعم. إياك. طيب. اهدنا الصراط المستقيم. مس، ت، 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 تے زبر تا۔ اَتھ منٛز چھُنہ یہِ؟ تا زبر تا۔ اهدنا الصراط المستقيم. صراط الذين أنعمت۔ وٕچھِو، اکھ گوٚو أنعمت، ت، تُہۍ نِیِو زبانہِ ہٕنٛز نوک ثنایا علی کٮ۪ن کِنار، جَڑَن سۭتۍ أنٛدرۍ کِنۍ۔ نہ، اَتٮ۪ن چھِ کیٛاہ چھِ کَرٕنۍ پَتہٕ؟ یُتھ تھوڑا مےٚ شاہ کیٛاہ روزِ؟ برقرار۔ صراط، طایَس پٮ۪ٹھ نہٕ کینٛہہ۔ صراط الذين أنعمت عليهم۔ ت، ت، ت۔ اگر تُہۍ وٕچھِو، اَکھ گوٚو ت، ت۔ بہٕ چھُس زٮ۪و ثنایا علیہ کٮ۪ن جَڑَن سۭتۍ تھاوان، مگر پَتہٕ چھُس پرٛٮ۪س بہٕ تَمہِ انداز کران کہِ مےٚ چھُنہٕ شاہ پَکان، مگر مےٚ چھُ تِتھ پٲٹھۍ یہِ پَرُن کہِ یہِ چھُ مےٚ بَناوُن محموس۔ اَتھ منٛز چھُ مےٚ محموس، یہِ چھُ حرفِ محموس، یَتھ منٛز چھِ صفت محموسہ لَبنہٕ یِوان۔ اور مےٚ چھُ ییٚتٮ۪ن کیٛاہ کَرُن؟ أنعمت، پٔرِو۔ أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ نعم، یعنی کیفٕچ ٲسۍ أسۍ تہٕ تہٕچ یہِ کران، یُس اَسہِ پٔتِم سبق اوس، صراحت گٔے تَمِچ حظ۔ یا القارعة، پٔرِو۔ ما القارعة۔ یُس اَسہِ پوٚر نا یہِ ہا اینڈس، یہِ چھُ حرفِ ہمس، اَتھ منٛز چھُ مطلب شاہ ترٛاوُن یَلہٕ یہِ۔ وما أدراك ما القارعة۔ کینٛہہ چھِ پَران غلطی سان ادو، ادو چھُنہٕ پَرُن۔ وما أد، دالس پٮ۪ٹھ یُس قلقلہ گژھِ، یہِ چھُ أسۍ برونٛہہ کُن پَرُن، اَتٮ۪ن چھِ قلقلہ صغریٰ۔ وما أدراك، کھ، کھ۔ اَکھ گوٚو وما أدراك۔ ہُہ چھُ بَڑٕ دۄنوَے۔ وما أدراك۔ ک، اَتٮ۪ن کوٚر مےٚ ہمس۔ تُہۍ پٔرِو پننہِ نارمل یِتھ پٲٹھۍ تُہۍ پران ٲسِو نا سُہ۔ وما أدراك۔ یہِ چھُ غلط۔ ک۔ نہ، تیٚلہِ کِتھ پٲٹھۍ چھُ ہمس مےٚ کرُن؟ مےٚ گژھِ نا شاہ تھوڑا پکُن۔ وما أدراك۔ واضح گوٚو تہِ حظ؟ ما القارعة۔ ہاں۔ يوم يكو، کو، کو۔ اَکھ گوٚو يوم يكو۔ وٕچھِو، تیٚلہِ باسیو تۄہہِ کیف، تُہۍ زَن بوٗزِو نہٕ یہِ کیف حظ۔ يوم، گۄڈٕ ووٚن بہٕ غلط۔ مطلب، غلط مینِنگ ییٚتٮ۪ن بہٕ ہمسٕچ صفت کَرٕ کِہیٖنۍ۔ یہِ چھُ اَسہِ پٔتمِس سبقَس سۭتۍ گۄڈٕنٮ۪تھ پَرُن۔ يوم يكون الناس، غلط۔ غلط مین ییٚمہِ لحاظہٕ کیفَس پٮ۪ٹھ دِژ مےٚ صفت ہمس۔ نو ڈاوُٹ کہِ کیفَس چھُ پیش، تَمہِ باوجوٗد چھُ أمِس پٮ۪ٹھ دِوان صفت ہمس۔ وٕچھِو، تُہۍ کٔرۍزیو پوٗرٕ کنسنٹریشن۔ يوم يكو، غلط۔ يكو، غلط کیٛاہ کوٚر مےٚ؟ کیفَس دِژ نہٕ مےٚ صفت ہمس۔ وۄنۍ دِمہٕ بہٕ صفت ہمس انشاءاللہ۔ يوم يكو، کو، کو، اَکھ گوٚو کو، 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 کو۔ واضح گوٚو تۄہہِ؟ يوم يكون الناس كالفراش المبثوث۔ یا واضح گوٚو تۄہہِ؟ إلى آخره۔ يلا۔ تۄہہِ وۄنۍ چھِ أسۍ پَرُن انشاءاللہ آز، تۄہہِ گوٚو پٔتمِس گٔے قدرِ فرق۔ گژھِ انشاءاللہ۔ آز چھِ أسۍ پَرُن، الشدة۔ الشدة۔ وٕچھِو، یہِ شیٖنَس چھِ، یہِ چھِ زبر شیٖنَس کِنہٕ زیر؟ شیٖنَس چھا زیر کِنہٕ زبر حظ؟ تُہۍ تہِ ؤنِو۔ کیٛازِ چھِ زیر؟ یہِ چھِنہ تشدیٖد بۄنہٕ کَنہِ۔ طیب۔ پریشٲنی چھِنہٕ گژھان کِہیٖنۍ، أسۍ ہٮ۪کو یہِ بۄنہٕ کَنہِ تہِ لیکھِتھ۔ البتہ اہلِ عربن نِش چھُ طریٖقہٕ، تِم چھِ حرفس ییٚلہِ تشدیٖد آسہِ، پتہٕ اگر تَتھ زیر آسہِ، تیٚلہِ تِم لیکھان تشدیٖد تَلہٕ کَنہِ یہِ۔ اگر یہِ پٮ۪ٹھ کَنہِ لیکھو، سُہ گوٚو تیٚلہِ الشدہ۔ تہٕ وٕنکیٚس چھِ أسۍ ییٚتٮ۪ن زیر۔ یہِ چھِنہٕ أسۍ تشدیٖد ہٕنٛز کَتھ کَران کینٛہہ، أسۍ کَمِچ کَتھ کَران؟ سختی ہٕنٛز کَتھ۔ طیب۔ اُردو پٲٹھۍ کیٛاہ چھِ أسۍ لیکھان اُردو پٲٹھۍ؟ شدت۔ صفت شدت۔ اُردو پٲٹھۍ حظ شدت۔ طیب۔ أسۍ زَن لیکھو ہُتھ پٲٹھۍ، یِتھ پٲٹھۍ أسۍ برونٛٹھ لیکھان۔ أسۍ چھِنہ لیکھان differentiation, living things, non-living things۔ تِتھ پٲٹھۍ پَتہٕ روزان یاد۔ اوس نا روزان؟ تہٕ بہرحال یِم چھِ زٕے، تَتھ منٛز چھِ آسان ڈِفرنٹ پارٹس۔ پَتہٕ اوس پٮ۪وان اَسہِ تَمہِ موٗجوٗب لیکھُن کہِ یَتھ منٛز چھِنہ اَسہِ زٕے لیکھُن، اَکھ ہُہ تہٕ بیٚیہِ یہِ۔ أسۍ لیکھو نہٕ تِتھ پٲٹھۍ کینٛہہ، أسۍ لیکھو سیوٚدُے یِتھَے پٲٹھۍ۔ شدت۔ شدتٕکۍ میٖنٕز کیٛاہ گٔے؟ سختی۔ یہِ کُن تھٲیِو تُہۍ گۄڈٕ نظر۔ شدتٕچ مُراد کیٛاہ چھِ آسان؟ سختی۔ اَمیُک یُس گۄڈٕ چھِ أسۍ لیکھُن فی الحال نا، اَمِچ چھُ تھیٖمٕے یوت۔ اَمیُک یُس اَپوزِٹ چھُ، سُہ کیٛاہ چھُ؟ الرخاوة۔ رخاوة میٖنٕز کیٛاہ گوٚو؟ الرخاوة۔ اُردو پٲٹھۍ چھِ أسۍ تیٚلہِ لیکھان رخوت، رخوت۔ اُردو پٲٹھۍ حظ۔ تہٕ میٖنِنٛگ کیٛاہ گٔے تَمِچ؟ نرمی۔ طیب۔ نرمی۔ اَڑٮ۪ن حرفن منٛز چھِ یِوان لَبنہٕ سیوٚدُے کَتھا۔ اَسہِ دوٚپ نا، یِم چھِ کیٛاہ آسان؟ دۄن حِصَن منٛز تبدیٖل۔ یِمن حروٗفن اندر پَرنَس منٛز سختی آیہِ لَبنہٕ، تِم چھِ، مطلب، 10 حرف۔ فار ایگزامپل، کینٛہہ حرف چھِ تِم، یِمن منٛز نہٕ تِمن، باقٕے حروٗف کیٛاہ روٗدۍ تیٚلہِ؟ یِمن منٛز نرمی چھِ۔ اوکے۔ مگر یَپٲرۍ تۄہہِ دوٚپُکھ، ہے، نسا، اَتھ منٛز چھِ کینٛہہ حروٗف تِم، تِم چھِ درمیٲنی، نہ چھِ تِمن اندر زیادٕ سختی، نہ چھِ تِمن اندر زیادٕ۔ دوٚپُکھ، اَدٕ تیٚلہِ کیٛاہ، اَسہِ کیٛاہ پَرِ؟ بَنٲیِو تھٲڈ گرُپ۔ بَنٲیِو تھٲڈ گرُپ۔ کیٛازِ تِم چھِ بوتھ سایڈ۔ تِم چھِ بوتھ سایڈ۔ تۄہہِ آو مےٚ کَتھ ذہنَس منٛز حظ؟ دوٚپُکھ، ہے، یِم ہسا چھِ تِم حروٗف، یِم ہسا چھِ ہُمن تہٕ یِمن درمیان۔ مطلب، وۄنۍ وَنو أسۍ، بوتھ سایڈ چھِنہٕ تِم کینٛہہ۔ مطلب، نہ یی أمِس اندر سختی لَبنہٕ تیٖژاہ، نہ چھُ یہِ تیوٗتاہ زیادٕ نرم۔ یہِ چھُ کٲشِر پٲٹھۍ، یُتھ شوٗبہِ أمِس آسُن۔ مطلب، درمیٲنی۔ تَتھ تھوٚوُکھ ناو بینیہ۔ کیٛاہ تھوٚوُکھ تَتھ ناو حظ؟ الحروف، الصفة البینیہ تھٲوِس۔ البینیہ۔ البینیہ میٖنٕز کیٛاہ گوٚو؟ درمیٲنی۔ نہ، اُردو پٲٹھۍ کیٛاہ چھِ أمِس وَنان أسۍ؟ درمیانی۔ طیب۔ اوترٕ لیکھے أسۍ، اگر تۄہہِ یاد آسہِ، اوترٕ لیکھے أسۍ گۄڈٕنٮ۪تھ کیٛاہ لیکھیو پٮ۪ٹھ کَنۍ؟ تۄہہِ چھا یاد؟ تھوڑا لیکھیو اَسہِ کہ ان صفت میں، ییٚمہِ ساتہٕ اوترٕ لیکھیو اَسہِ یہِ جہر تہٕ ہمس۔ ایگزیکٹ۔ یاد آسہِ وۄنۍ اوترٕ کِس لیکھیو اَسہِ۔ مطلب، تَتٮ۪ن چھِ أسۍ ژۄتَن پھِرِ، اَسہِ چھِ یَتھ منٛز کَتھ پٮ۪ٹھ چھُ گژھُن کنسنٹریشن، کَتھ پٮ۪ٹھ چھُ غور خوض پٮ۪وان اَسہِ کَرُن، ہمس تہٕ جہرس مُتعلق۔ یِتھَے پٲٹھۍ لیکھو أسۍ ییٚتٮ۪ن تہِ۔ کیٛاہ لیکھیو اوترٕ؟ یہ صفات ییٚتٮ۪ن چھُنہٕ سانس کینٛہہ، ییٚتٮ۪ن کیٛاہ چھُ یہِ؟ آواز۔ واضح گوٚو تۄہہِ فرق؟ یہ صفات آواز کے بند۔ چلو جاری تھٲیتوس۔ جاری اور بند ہونے کے ساتھ تعلق، یہ صفات آواز نام رکھتے ہیں۔ رکھتے ہیں۔ طیب۔ یہِ گوٚو تۄہہِ واضح حظ؟ گوٚو اوترٕ کَتھ مُتعلق پَریو اَسہِ یہِ جہرَس منٛز؟ جہرَس تہٕ یَتھ ہمسَس تہٕ جہرَس منٛز؟ شاہَس منٛز کہِ شاہ کیٛاہ چھُ گژھان؟ ہمسَس منٛز اوس گژھان کنٹِنیوٗ روزان یَلَے، جہرَس منٛز کیٛاہ اوس گژھان؟ بنٛد۔ نعم۔ ییٚتہِ منٛز کیٛاہ چھُ وَنان أسۍ تیٚلہِ؟ تھٲیتو نظر۔ یَتھ منٛز چھِ آواز مُتعلق۔ أسۍ پَرو گۄڈٕ کٕم حروٗف؟ أسۍ پَرو یَتھ منٛز زیادٕ یِوان چھِ، یَتھ منٛز کَم یِن۔ اَسہِ چھُنہ کَمو سۭتی، پَتہٕ چھِ أسۍ یِم باقٕے روٗدۍ، تِم چھِ تیٚلہِ کَتھ سۭتۍ پَتہٕ؟ تھٲیتو کُن نظر۔ گۄڈٕنٮ۪تھ چھِ أسۍ کیٛاہ پَران؟ الشدہ۔ وۄنۍ لیکھو أسۍ اُردو پٲٹھی، کیٛازِ وۄنۍ چھِ ہر کینٛہہ لیکھِتھ اَسہِ۔ شدت۔ شدت میٖنٕز سختی۔ شدت میٖنٕز سختی۔ نعم۔ گوٚو یہ یہ صفات والے حروف مخرج سے اس طرح ادا ہوتے ہیں کہ آواز بند ہو جاتی ہے۔ واضح گوٚو تۄہہِ حظ؟ اَتھ چھُنہٕ زیادٕ زیوٗٹھ پریشٲنی لیکھٕنۍ، مطلب یہِ اَمیُک ٹُو the point مُراد چھُ تی کہِ یعنی سختی کینٛہہ۔ یا أسۍ چھِ یِتھ پٲٹھۍ دَپان کہِ یہ صفات والے حروف مخرج سے اس طرح ادا ہوتے ہیں، بلکہ یِتھ کٔنۍ مخرج سے اس طرح ادا ہوتے ہیں یا مخرج سے اس طرح سختی کے ساتھ ادا ہوتے ہیں، سختی کے ساتھ ادا ہوتے ہیں۔ وۄنۍ وَنو ییٚتٮ۪ن پانہٕ کہِ سختی چھُ مُراد، یہِ چھِ أسۍ ییٚتٮ۪ن ژھوٚٹ کرنہٕ موٗجوٗب لیکھان۔ یہ صفات والے حروف مخرج سے ادا ہوتے وقت یا مخرج سے اس طرح ادا ہوتے ہیں کہ آواز بند ہو جاتی ہے، خلاص۔ ٹھیٖک چھا؟ یا یہِ تہِ ؤنۍ تو سا کہ یہ صفات والے حروف مخرج سے ادا ہوتے وقت سختی کے ساتھ ٹھہر جاتے ہیں اور آواز کو بھی بند کرتے ہیں۔ تۄہہِ آو حظ سمجھ؟ چونکہ ییٚتٮ۪ن چھِ دۄنوَے چیٖز اَسہِ تران فِکرِ۔ واضح گوٚو تۄہہِ حظ؟ طیب، یِم کٕم کُس حروف چھِ؟ طیب۔ أجد، قط، بكت۔ یہِ کُن تھٲیِو نظر۔ اَسہِ چھُ اوترٕ الف ہٹومُت، چھُنہ ہٹومُت؟ کیٛازِ ہٹوو الف اَسہِ؟ کیٛازِ یہِ چھُ حرفِ مدہ۔ کیٛازِ چھُ آسان ہمیشہِ کٔمِس محتاج؟ پننِس برونٛٹھ کَنہِ زبرِ ہُنٛد۔ چھُنہ حظ پوٚرمُت؟ نعم۔ وۄنۍ کُس چھُ اَسہِ ہمزہ؟ کَرون سُہ اٮ۪نسرکل أسۍ شِدہ وٲلۍ۔ ہمزہ، جیم، دال، قاف، طا، با، کاف، تا۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ تہٕ ٲٹھ۔ یِم چھِ کٔژ حرف؟ کٔژ؟ ٲٹھ۔ یِمن کیٛاہ چھِ أسۍ وَنان؟ یِمن کیٛاہ چھِ أسۍ وَنان؟ حروفِ، نہ، حروفِ شدیدہ۔ حروفِ شدیدہ۔ طیب۔ پۄختہٕ تھٲیِو نظر حظ۔ اَسہِ کیٛاہ چھُ مُراد یِمن یہِ لیکھنَس منٛز؟ أجد، یہِ کیٛاہ چھُ مُراد؟ مطلب، اکھ کُس کُس چھُ اَسہِ؟ ہمزہ، جیم، دال، قاف، طا، با، کاف تہٕ تا۔ کٔژ حرف چھِ یِم حظ؟ ٲٹھے حظ۔ اگر تۄہہِ یاد آسہِ نا یاد، اوترٕ پوٚر نا اَسہِ حروفِ مجہورہ، یاد چھا تۄہہِ؟ حروفِ مہموسہ نہٕ، یِم مجہورہ، تِم کیٛاہ چھِ کران؟ تِم چھِ شاہ کران۔ یِم حروف أسۍ شاہ چھِنہ بنٛد کران، تِم چھِ جیم، دال، قاف، طا، با چھُ تِمو منٛز تہِ موجوٗد۔ تۄہہِ چھِ سمجھ یِوان حظ؟ اور ہمزہ تہِ چھُ تِمو منٛز موجوٗد۔ تۄہہِ چھا ٹھیٖک حظ؟ صرف اوس اَسہِ کاف تہٕ تا، یِم ٲسۍ اَسہِ مہموسَس منٛز یِوان، باقٕے لٔبۍ نہٕ تِمو منٛز کٕہٕنۍ تہِ حرف۔ کٲشِر پٲٹھۍ یُس یہِ قاف، طا، با، جیم تہٕ دال چھِنہ یِم پانٛژھ حرف بالخصوٗص، یِم چھِ تِم خطرناک حروٗف، یِم چھِ اِنسانَس شاہ تہِ کران بنٛد، یِم چھِ کران آواز تہِ بنٛد۔ کٲشِر پٲٹھۍ ووٚنمو تۄہہِ جوکَس منٛز، مطلب گوٹَس منٛز یاد کرنہٕ موٗجوٗب، اگر اِنسان ہٮ۪س کرِ تہٕ أتی پیٚیہِ لاشہِ پتھر۔ قاری پٮ۪ن أتی پتھر۔ اَمہِ موٗجوٗب یاد تھاوُن کٕم کٕم حرف؟ قاف، طا، با، جیم، دال۔ اور کینٛژن قُراتن نِش چھِ دَپان، یُس ہسا ہمزہ چھُنہ ہمزہ، یہِ تہِ نسا چھُ، مطلب، یہِ تہِ چھُ پننہِ حسابہٕ، پٔزی پٲٹھۍ چھُ حروفِ شدیدہ تہِ تہٕ حروفِ، ہُتہِ چھُ یہِ مجہورہ تہِ۔ یہِ چھُ کِتھ پٲٹھۍ شاہ تہِ کران بنٛد، آواز تہِ کران بنٛد۔ تُہۍ کٔرِو نظر۔ پٔزی پٲٹھۍ چھُ تہِ۔ مگر وۄنۍ دَپان، وۄنۍ چھُ ییٚتٮ۪ن مےٚ بیٛاکھ چیٖز تۄہہِ کٲشِر پٲٹھۍ نا سُہ سمجھاونہٕ خٲطرٕ ییٚتٮ۪ن کَرُن، یُس وٕنہِ تہِ ضوٚرَتھ اِنشاءاللہ۔ اَسہِ دوٚپ گۄڈَے سہوٗلت پَرنہٕ خٲطرٕ کِتھ پٲٹھۍ چھِ أسۍ مِثال اَمِچ دِوان؟ أسۍ چھِ یِمَن حرفَن ہٕنٛز مِثال دِوان، أسۍ چھِ یِمَن پٮ۪ٹھ کیٛاہ تھاوان؟ سکوٗن۔ مِثال کے طور أسۍ نِمون کُس گۄڈٕنٮ۪تھ؟ گۄڈٕ چھِ أسۍ ہمزہ لفظ۔ یہِ چھا الف کِنہٕ ہمزہ؟ یہِ چھُ ہمزہ، not الف۔ مِثال کے طور أسۍ چھِ لیکھان بئس المصير، بئس، تَلہٕ حظ پٔرِو۔ کٔرِو بِ پَرنَس پٮ۪ٹھ أتی پاز، یعنی رُکِو۔ بِ، مےٚ کُن وٕچھ تُہۍ۔ بِ، شاہ گوٚو بنٛد۔ یہِ گٔے کَتھ سۭتۍ تیٚلہِ یہِ تعلق؟ اوترٕ کِس مجہورہ آسنَس سۭتۍ۔ آز کیٛاہ کوٚرُن بنٛد؟ آواز تہِ کٔرٕن بنٛد۔ اَتھ چھِ وَنان یہِ شِدت۔ پٔرِو، بِ۔ آواز چھا پَکان؟ شاہ چھا پَکان؟ کوٚرُن نا دۄنوَے چھِ بنٛد؟ بِ، بِ۔ بشیر، کلیئر چھا گژھان؟ بشیر صٲب، طارق صٲب۔ بِ۔ طیب۔ تَلہٕ حظ پٔرِو۔ اَکھ مِنٹ، نہ، وۄنۍ چھُ اَسہِ بیٛاکھ پَرُن۔ من الاجداث۔ اگر جیم بہٕ تھاوُن ساکن۔ قلقلہ کٔرۍزیو نہٕ تُہۍ کِہیٖنۍ۔ کُس قلقلہ؟ سُہ چھُنہ پَران قطب مجردس پٮ۪ٹھ قلقلہ کران۔ فی الحال پٔرِو تُہۍ بدل کینٛہہ، پَتہٕ تَرِ اَسہِ پانہٕ فِکرِ قلقلہ کیٛازِ چھِ أسۍ کران۔ پٔرِو۔ اج۔ تُہۍ پٔرِو، بٔنی صٲب، پٔرِو۔ اج۔ پَتہٕ کٔرِو پاز۔ اج۔ آ، دِوا صٲب۔ اج۔ پاز کوٚروٕ تۄہہِ؟ ترٛیش کَتہِ چھِ اَسہِ؟ یہِ کیٛاہ چھِ؟ گۄڈٕ چٮ۪مو ترٛیش۔ کیٛازِ پرٛٹٮ۪نٛڈ چھُنہ کَرُن؟ بسم اللہ۔ مطلب کیٛاہ چھُ مُراد میون؟ گوٚو جیٖم چھُ سُہ حرف، أمۍ کیٛاہ کوٚر مےٚ بنٛد؟ شاہ تہِ تہٕ آواز تہِ۔ حالانکہِ یہِ سختی یعنی کہِ یِژھ پھِرِ ترٛیش چٮ۪مہٕ ہا۔ وۄنۍ گوٚو تُہٕنٛدِ موٗجوٗب تاکہِ تۄہہِ روزِ ذہن یُکنُے۔ اج۔ نہ، اج۔ کوٚر نا شاہ بنٛد؟ اج۔ قلقلہ مہ کٔرِو تُہۍ تام کِہیٖنۍ، سُہ چھُ پَتہٕ بدل روٗل۔ پٔرِو تُہۍ دال۔ اد۔ اد۔ عبداللہ۔ اد۔ دال پَران پَران کیٛاہ گوٚو؟ شاہ تہِ گوٚوا بنٛد؟ ہاں۔ آواز تہِ گٔے بنٛد۔ گٔے نہ حظ؟ پٔرِو۔ طا۔ اط۔ ہمزہ طا زبر اط۔ ہمزہ باریٖک طا پوٗرٕ۔ اط۔ تۄہہِ چھُ باسان شاہ گوٚو بنٛد؟ تۄہہِ چھُ باسان ہوا تہِ گوٚو بنٛد؟ یہِ نا، شاہ تہِ گوٚو بنٛد تہٕ آواز تہِ گٔے بنٛد۔ تَتھ پٔرِو۔ اط۔ الذي، اَوَے وٕچھِو، تُہۍ بوٗزِو گۄڈٕ میٲنۍ، پلیز۔ الذي أطعمهم۔ ییٚلہِ بہٕ چھُس نا پَران یہِ اط، مےٚ پیوٚو تھوڑا پَتہٕ رُکُن، پَتہٕ برٛونٛہہ کُن عین یَلہٕ ترٛاونہٕ خٲطرٕ۔ أطعمهم۔ یہِ چھِ أسۍ فی الحال کَران۔ پَتہٕ چھِنہ أسۍ وَنان اَدٕ۔ أطعمهم۔ پَتہٕ ہٮ۪مو أمِس قلقلہ پیوٗنٛت۔ کَمہِ موٗجوٗب؟ یہِ کُن نظر۔ یُس یہِ قاف، طا، با، جیم، دال چھُ، یہِ تھٲیِو تُہۍ یاد، یِم پانٛژھ حرف۔ کُس کُس حرف؟ یہِ لَگہِ اَسہِ پَتہٕ ضوٚرَتھ۔ قاف، یہِ نٲناو أسۍ، طا، با، جیم، دال۔ قطب مجرد۔ یہِ چھُ اَسہِ یِوان ییٚتہِ، قاف، طا، با، جیم، دال چھُنہ اَسہِ یِوان؟ اور یہِ آو اوترٕ اَسہِ کَتہِ؟ حروفِ مجہوٗرہن منٛز تہِ۔ تَمہِ ساتہٕ کٔر أمۍ شاہ تہِ بنٛد، وٕنکیٚس کٔر أمۍ ییٚتٮ۪ن کیٛاہ بنٛد؟ پَتہٕ ییٚلہِ اَتہِ وٕچھ نا، دوٚپُکھ، ہے یارٕ، یِم پانٛژھ چھِ کران شدت زیادٕ پٲدٕ۔ کیٛاہ چھِ کران؟ پَتہٕ گٔے یِمن رِکویسٹ کرنہٕ خٲطرٕ، دوٚپُکھ، ہے، تھوڑا سہوٗلت کٔرِو، گوٚو کیٛاہ؟ ٹھیٖک چھِ حظ؟ یہِ چھُنہٕ گوٚمُت رِکویسٹ پِکویسٹ کُنہِ جایہِ۔ یہِ چھُس وۄنۍ تِمن سمجھاونہٕ خٲطرٕ، تاکہِ تۄہہِ گژھِ۔ پَتہٕ ییٚلہِ پنچایت بیٖٹھ ہورٕ تہِ یورٕ تہِ یِمن قاف، طا، با، جیم، دالس نا، دوٚپُکھ، ہے یارٕ، تُہۍ ترٛٲیوا لاشہِ پتھر کارٮ۪ن ہٕنٛز، تُہۍ چھِو شاہ تہِ پھاٹراوان تہٕ ہُتہِ کران۔ پَتہٕ دوٚپ، ہے، وۄنۍ چھُنہٕ تیٚلہِ کینٛہہ فرق، تیٚلہِ چھُو تھوڑا اَسہِ پٮ۪ٹھ قلقلہ کران، تۄہہِ گٔے شاہس تہِ فرق تہٕ آوازِ تہِ فرق۔ تۄہہِ چھِ سمجھ یِوان؟ اج، اق، اط۔ یہِ کَمہِ چھِ أسۍ کران؟ تۄہہِ چھُوا خانن گیُنٛدمُت برٛونٛہہ؟ خانن حظ، ڈُلِچ، خانہٕ، کترٕ۔ الحمدللہ، لۄکچارس چھِ أسۍ گیُنٛدمُت، أکسٕے زنٛگہِ پٮ۪ٹھ ٲسۍ أسۍ گِنٛدان۔ پتہٕ ییٚلہِ اوس نا اکھ خانہٕ زینان، پتہٕ ٲسۍ دَپان تٔمِس، "ہے بلایا، وۄنۍ دِ ژٕ مےٚ جاے جواب۔" گیُنٛدمُت چھُوا تۄہہِ حظ؟ پتہٕ اوس دَپان، "یہِ ہاف آف the خانہٕ یُس چھُ، یہِ چھِ ژےٚ جاے۔ اگرے أمۍ کرٛاس کوٚر تہٕ تیٚلہِ گوٚوُکھ آوُٹ۔" گیُنٛدمُت چھُوا تۄہہِ حظ؟ یِتھَے پٲٹھۍ چھِ أسۍ یِمن جاے واے ہٮ۪وان، جیٖم، قاف، تا، با، دال، مطلب قطب مجردس۔ کَمہِ موٗجوٗب؟ ہے، یہِ شاہ تہِ مۄکلیو تہٕ آواز تہِ مۄکلے۔ پتہٕ ووٚن، ہے، وۄنۍ چھُنہٕ کینٛہہ پرواے، مےٚ پٮ۪ٹھ کٔرۍزیو قلقلہ۔ مگر یاد تھٲیزیو، نہ گژھِ سۄ زیرِ زبرِ پیشِچ آواز نیرٕنۍ، سۄ گژھِ نیرٕنۍ ڈِفرنٹ ترٛٮ۪ن ترٛےٚ۔ یِمو ترٛیٚیو نِش ڈِفرنٹ۔ اَوَے چھِ أسۍ بعضے کران، وٕنکیٚس چھُنہٕ اَسہِ قلقلہ پَرُن ییٚتھَس، قلقلہ چھُ اَسہِ پَرُن غیر متضادَن منٛز، اِنشاءاللہ یِم پَتہٕ الگ۔ تہٕ مگر یُس مےٚ ذہنَس منٛز یِم اَسہِ منٛز ییٚتٮ۪ن بِہِتھ چھِ قُرات، قاری، یِمو آلریڈی پٔرمٕژ چھِ، تِمَن گژھِ کَنسَنٹرٛیشَن، یعنی عفواً، تِمَن گژھِ خیال روزُن ذہنَس اَندَر، یَتھ پٮ۪ٹھ گژھِ تِم غور کَرٕنۍ کہِ یِمَن پانٛژَن پٮ۪ٹھ چھِ اَوَے گژھان قلقلہ، کیٛازِ یِم چھِ اَسہِ یِوان مجہوٗرہ تہِ تہٕ شدیدہ تہِ۔ یِم چھِ شاہ تہِ کران بنٛد، مجہوٗرَس، یَتھ منٛز مجہوٗرَس یِمن ناو چھِ کران، اور یِم چھِ شدیدہ، یِمن کیٛاہ چھِ کران بنٛد؟ آواز چھِ کران بنٛد۔ اور ییٚتٮ۪ن چھِ أسۍ فی الحال ہیٚچھنہٕ خٲطرٕ قلقلہ وغیرہ نہٕ کرُن کِہیٖنۍ۔ پٔرِو، اَ، یا بِ، اَج۔ آواز نہٕ یَلہٕ ترٛاوُن کِہیٖنۍ۔ اَد، اَق، اَط، اَب۔ پتہٕ اب۔ چھِنہٕ أسۍ کران پتہٕ یہِ بہٕ، بہٕ چھِنہٕ أسۍ کران یہِ بہٕ، بہٕ۔ یہِ کَمہِ وِزِ چھِ أسۍ کران؟ تاکہِ شاہس تہِ نیرِ تھوڑا بہت جاے واو اور ساوُنٛڈ تہِ نیرِ تھوڑا بہت جاے واو۔ واضح گوٚو تہِ حظ؟ جاے واو۔ کٲشِر پٲٹھۍ چھِ وَنان اسلام آباد پٮ۪ٹھ یہِ ٲسۍ نا۔ کیف تہٕ تا، ییٚتٮ۪ن ہیٚکہِ تۄہہِ اکھ کوسچن ایرایز گٔژھِتھ کہِ اگرے تُہۍ ؤنِو مولوی صٲب، اج، اد، اق، ات، اب، یِم چھِ کران ساوُنٛڈ بنٛد۔ کیف، اک، یہِ تہِ حظ توٚر اَسہِ فِکرِ، مگر اَسہِ راتھ ییٚلہِ اَسہِ یہِ پوٚر، تَمہِ ساتہٕ اوس یہِ کران بنٛد، مگر تَمہِ ساتہٕ ترٛاوان أسۍ یہِ یَلہٕ۔ شاہ ترٛاونو نہٕ یَلہٕ۔ تۄہہِ چھِ مےٚ گژھِ نہٕ أسۍ ٲسۍ اوترٕ وَنان، اذان گٔے یَتھ۔ طیب۔ لا حول ولا قوة الا باللہ۔ تُہۍ پٔرِو اک۔ پٔرِو اک۔ کیف چھُ سُہ حرف، اوترٕ تہِ آیہِ اَسہِ حضرتن، اَسہِ بیٚیِس کلاسَس اوس چلان، ؤرٕک شاپ اوس چلان اَسہِ حفظ کِس کلاسَس منٛز۔ اَسہِ دوٚپ اوترٕ اکھ ایگزامپل اکھ، اَسہِ دوٚپ، ہے، یُس حظ یہِ کیف تہٕ تا چھُ نا، یہِ چھُ پنُن پان باسناوان یی۔ کُس؟ حرفِ شدیدہ۔ اور اوترٕ تہِ اوس یہِ باسناوان حرفِ مجہورہ، مگر یہِ کوٚت نیوٗ اَسہِ؟ کٲشِر پٲٹھۍ کیف تہٕ تا چھُ اَسہِ تیٚلی ثٲبتہٕ یِم حرف باسان چھُ نارملی، یہِ چھُ شاہ تہِ کران بنٛد تہٕ آواز تہِ چھُ کران بنٛد، چھُنہ؟ یہِ چھُ ہمسس منٛز یِوان، مےٚ ووٚن نا گۄڈَے، مگر باسان کیٛاہ چھُ؟ أمۍ تہِ ہیٚژاے تی کَرُن، أمۍ کیفن تہٕ تاہن تہِ آو پٔتمہِ لٹہِ ہمسس منٛز تہِ تی، دوٚپُن، ہے، بہٕ چھُس نہٕ ہمس کِہیٖنۍ۔ پتہٕ ییٚلہِ أمِس اَسہِ شجرے نسب کوٚڑ نا، اَسہِ بوٗز، ژٕ چھُکھ منٛگتہٕ نیوٗمُت یِمو، ژٕ چھُکھ اصلی ہوٚتہِ علاقُک، ژےٚ چھُے خاندان اصلی کُس؟ ہاں؟ ییٚلہِ کانٛہہ چھُنہ منٛگتہٕ کُنہِ جایہِ نِنہٕ یِوان، مثال، پتہٕ کُن چھُ سُہ نہج رٹان؟ یِمو سُہ منٛگتہٕ نیوٗ۔ مگر پتہٕ چھِ تٔمِس کُنہِ ساتہٕ پننہِ خاندان وٲلۍ، ہے گوٚبریا، اصلی چھُ سُہ سون۔ یۄس ژےٚ یہِ شدت چھے نا، یہِ کر ٹھنڈ۔ ژٕ چھُکھ نہٕ یِمو منٛز تیزرو منٛز، ژٕ چھُکھ اَسہِ سانہِ والیو منٛز۔ کٔرۍ وۄنۍ اس لیے کر۔ تۄہہِ آو میٲنۍ کَتھ سمجھ؟ پتہٕ ہیٚژ اَسہِ تٔمِس تَمہِ ساتہٕ، دوٚپُس، ہے یاد تھاو، یہِ چھُکھ سون خاندانُک۔ ہیٚژٕس کیٛاہ پتہٕ؟ مگر أمِس کیٛاہ اوس باسان؟ تیزر۔ مگر چھُنہ یہِ کِتھ پٲٹھۍ؟ پتہٕ ییٚتٮ۪ن دوٚپُن، ہے وۄنۍ دِیِو مےٚ تھوڑا بہت، ییٚتہِ یِمو بہٕ روٚچھُس، تِہُنٛد تہِ دِیِو کینٛژھا۔ تۄہہِ چھِ حظ میٲنۍ کَتھ سمجھ یِوان؟ دوٚپُس، ہے چلو وۄنۍ تھاو ژٕ شدت تِہِنٛز۔ کیٛازِ یۄس اَسہِ حضرت، یُس اَسہِ ہُہ شاہ کَرُن بنٛد تہٕ آواز کَرٕنۍ بنٛد، یِم چھِنہ باسان، یِم چھِ پانہٕ ؤنۍ رَلان ہی پِتراتَس منٛز، یِم چھِ ہِوی بٲے۔ شاہ یَلہٕ ترٛاوُن تہٕ شاہ بنٛد، یَلہٕ، کِتھ پٲٹھۍ، شاہ یَلہٕ ترٛاوُن تہٕ شاہ، یہِ، بیٚیہِ تہِ یہِ۔ اوترُک شاہ بنٛد کَرُن تہٕ أزیُک آواز بنٛد کَرٕنۍ، یہِ چھُ باسان، یِم چھِ پانہٕ ؤنۍ بٲے بٲے، چھُنہ حظ باسان؟ اوترُک شاہ یَلہٕ ترٛاوُن تہٕ أزِچ آواز یَلہٕ ترٛاوٕنۍ، یہِ چھُ باسان، یِم چھِ پانہٕ ؤنۍ بٲے بٲے۔ مطلب، یِم چھِ پِتراتَس منٛز پننی۔ اوترٕ ییٚلہِ اَسہِ یہِ کیف تہٕ تا لوٚب، یہِ لوٚب اَسہِ اوترٕ تِمو منٛز، اَسہِ اوس باسان کہِ یہِ گژھِ آسُن کٕمو منٛز، یُس جہر چھُ کران، مطلب، یہِ چھُ آواز، شاہ کران بنٛد۔ مگر پتہٕ دوٚپ اَسہِ، دوٚپُکھ، ہے، یہِ ہسا چھُ، ییٚلہِ اَسہِ پتہٕ شجرے نسب کوٚڑ، دوٚپُکھ، ہے، نہ حظ، یہِ چھُ یی نہ سا یِہِنٛدِ خاندانُک، یہِ چھُ ہُہِنٛدِ، یِم شریٖف چھِ بِچٲرۍ، یِم، مطلب، آواز کیٛاہ چھِ ترٛاوان؟ یَلَے۔ پتہٕ أمِس ٲس مگر نہج تِژھٕے، بہٕ ترٛاوٕ نہٕ آواز یَلہٕ، شاہ ترٛاوٕ نہٕ یَلہٕ کِہیٖنۍ، مگر یہِ ترٛاونو أسۍ یَلہٕ۔ اَکھ، اَتھ، ترٛاونو نا؟ وۄنۍ ییٚلہِ آز دوٚپُن، آز چھُ یہِ پَنٕنۍ آواز کَرناوان بنٛد۔ کیٛاہ چھُ کَرناوان؟ وارٕ بوٗزِو تُہۍ۔ تَلہٕ حظ تُہۍ پٔرِو اَک، اَک۔ تۄہہِ چھُو باسان آواز گٔے بنٛد؟ پَتہٕ کیٛاہ چھُ أمِس کَرُن؟ دَپان، یہِ چھُ ہوٚتہِ کیف تہٕ تا چھُ کٕم حرف؟ یہِ چھُ محموسہ، بیٚیہِ چھُ آز شدیدہ۔ مگر ابتداؤها، أو نقول كاف وتاء، ابتداؤهما الشديدة وانتهاؤهما الهمس۔ دَپان کیفس تہٕ تاہس چھُ ابتدا شدید، یعنی یہِ چھُ کران آواز بنٛد۔ تُہۍ پٔرِو اَک، اَک، کوٚر نا آواز بنٛد؟ مگر أسۍ کیٛاہ چھِنہٕ پتہٕ ترٛاوناوان؟ پتہٕ ییٚلہِ أسۍ چھِنہ یَلہٕ ترٛاوناوان شاہ، پتہٕ چھِ تَتھ شاہ سۭتۍ أسۍ کیٛاہ نیران؟ آواز نیران۔ مگر اصلی چھِ أسۍ مگر کَتھ پٮ۪ٹھ غور کران؟ آواز ترٛاونَس نہٕ کینٛہہ، یَلہٕ شاہ ترٛاونَس پٮ۪ٹھ۔ کیٛازِ ژٕ ہسا چھُکھ حرفِ محموس۔ وٕچھ، اَوَے چھِ اَمِچ ابتدا کیٛاہ چھِ؟ یِتھ پٲٹھۍ لیکھنَس منٛز چھُ مےٚ تھوڑا کینٛہہ، یہِ لیکھٕ بہٕ یِمَن دۄن ہٕنٛز۔ ابتدا شدیدہ ہے، ابتدا شدید ہے اور انتہا کیا ہے؟ انتہا ہمس ہے۔ کِتھ پٲٹھۍ؟ تھٲیِو نظر یِتھ پٲٹھۍ۔ پٔرِو۔ اَک، اَک، اَک۔ گۄڈٕ کوٚر مےٚ اَک، کوٚر مےٚ آواز بنٛد۔ پتہٕ کوٚر مےٚ کھ، مےٚ ترٛاونو یہِ شاہ یَلہٕ۔ گوٚو، کیفس اندر چھِ سایملٹینیوسلی شدت تہِ لبنہٕ یِوان اور پرٛٮ۪تھ أکِس حرفس منٛز چھِ پانٛژھ پانٛژھ صفتہٕ لبنہٕ یِوان۔ فی الحال چھِ أسۍ کیفس پٮ۪ٹھ کران، کیٛازِ یہِ چھُ تھوڑا سُہ تیُتھ حرفا، یہِ چھُ کٔشیٖرِ منٛز منٛگتہٕ زن نیوٗمُت ہُمو۔ مگر أمِس چھِ أسۍ یاد تھاوان، ژٕ چھُکھ ہُتیُک اصلی، یاد تھاو ژٕ گوٚبریا، ژٕ مہٕ کر یہِ زیادتی کِہیٖنۍ۔ وۄنۍ چھُ دَپان، نہ حظ، أڑہن چھُ مےٚ وُمرِ یِمنٕے سۭتۍ کٔرمٕژ، مےٚ چھُ ہیوٚچھمُت یِمنٕے سۭتۍ، تہٕ وۄنۍ تھوٚیِم تھوڑا بہت کینٛہہ یَلہٕ تہِ، دوٚپُس، تُل ابتدا کر ژٕ شدت، مگر انتہا دِمو نہٕ شدت کرنہٕ کینٛہہ، انتہا کیٛاہ چھِ کَرٕنۍ؟ انتہا چھِ ژےٚ ہمس، مطلب ہُتٮ۪ن چھِ ژےٚ، تۄہہِ چھا ذہنَس منٛز یِوان؟ ذہنَس منٛز چھا تۄہہِ یِوان؟ نہ۔ کٲشِر پٲٹھۍ شِشمہٕ تہٕ ٹھنڈٕ ترٛیش۔ شِشمہٕ چھُنہ آسان فرٛوزٕن یُس آسہِ، تہٕ ٹھنڈٕ ترٛیش، مگر واریاہ ٹھنڈ۔ یہِ چھُنہٕ شِشمہٕ کینٛہہ، مگر یہِ چھُ تیٖژاہ ٹھنڈ۔ یورٕ چھُ اَسہِ گرم گرٛٮ۪کوُن آب۔ بیٚیہِ چھُ، مطلب، گرٛٮ۪کوُن آب نہٕ کینٛہہ، یہِ چھُنہٕ مگر یَکھ چِلٕڑ چھُنہٕ یہِ کِہیٖنۍ۔ أسۍ کُس کُس تھاوان لَرِ لَرِ؟ یِمَن دَپان، یِم چھِ پِتٕرۍ بارٕنۍ زٕ، یِم چھِ پِتٕرۍ بارٕنۍ زٕ۔ اَپوزِٹ نہٕ کینٛہہ، یِم کُس کُس تھاوان أسۍ لَرِ؟ ٹھنٛڈ ترٛیش تھاوو نا گرم ترٛیش سۭتۍ کِنہٕ ٹھنٛڈ ترٛیش تھاوو نا شیٖنَس سۭتۍ؟ نہ، مےٚ چھُ وَنُن، یِم چھِ پِتراتَس منٛز کینٛہہ، یِم چھِ أسۍ اَپوزِٹ کٔرِتھ، یِم چھِ أسۍ تھاوان، یِم ہِوی ہِوی چھِ۔ ٹھنٛڈ ترٛیش سۭتۍ کُس تھاوان؟ شاباش، شیٖن تہٕ ٹھنٛڈ ترٛیش تھاوو أکِس گِلاسَس منٛز، چھُ ٹھنٛڈ ترٛیش، بیٚیہِ منٛز چھُ شیٖن، یِم تھاوو أسۍ أکی طرفہٕ، کیٛازِ یِمَن چھِ ہِشری کَتھا۔ گرم ترٛیش تہٕ یَتھ منٛز نہٕ چِلٕڑ چھُ بیٛاکھ ترٛیش، سۄ ٹھنٛڈ چھِ، سۄ چھَنہٕ تیٖژاہ ٹھنٛڈ، سۄ چھِ مطلب نارمل ہِش۔ سُہ کَتٮ۪ن تھاوو أسۍ؟ لیوٗک وارم یَتھ أسۍ وَنان چھِ، سۄ کٔمِس سۭتۍ تھاوان أسۍ؟ گرم تہٕ ہُم چھِنہ باسان اَکی۔ یِتھَے پٲٹھۍ چھُ اوترٕچ ہمس تہٕ أزِچ یۄس أسۍ بۄنہٕ کُن چھِ پَران اَسہِ رخاوہ، تِم چھِ پانہٕ ؤنۍ مطلب بارٕنۍ باسان۔ اوترٕچ جہر تہٕ أزِچ شدت، یِم چھِ پانہٕ ؤنۍ بارٕنۍ۔ تۄہہِ آو مےٚ کیٛاہ سمجھ حظ؟ یہِ آو تۄہہِ ذہنَس منٛز یہِ؟ یہِ آو تۄہہِ کلیئر؟ یہِ لیکھِو تُہۍ، یہِ مۄکلاو وٕنکیٚسٕے، پَتہٕ پَرن حضرت فیاض صٲب بانٛگ تہٕ اِنشاءاللہ تَمہِ پَتہٕ گژھِ کلیئر۔ یہِ لیکھِو تُہۍ حظ۔ تۄہہِ یِتھَے پٲٹھۍ چھُ تۄہہِ اَکھ، مگر أسۍ کَرو نہٕ وٕنکیٚس قلقلہ کینٛہہ، تُہۍ پٔرِو۔ اَک، اَپ، اَب، اَک، اَک۔ گۄڈٕنٮ۪تھ کوٚرُس کیٖفَس شاہ بنٛد، پَتہٕ کیٛاہ کوٚرُس؟ پَتہٕ ترٛوو اَسہِ، گۄڈٕنٮ۪تھ کوٚر آواز بنٛد کیفَس، مگر پَتہٕ ترٛوو شاہ یَلہٕ۔ تَمہِ سۭتۍ گوٚو ابتدا اَمیُک۔ ابتدا کیٛاہ گوٚو کیفُک؟ شدہ۔ شدت، یعنی شدیدہ چھِ أمِس صفت۔ اور انتہا کیٛاہ چھَس؟ ہمس۔ نعم۔ یِتھَے پٲٹھۍ چھِ أسۍ حضوٗرو اَتھ۔ وٕچھِو، اَتھ۔ پٔرِو۔ اَتھ۔ اَتھ۔ تُہۍ چھِو نا تھ بوزان؟ اَتھ۔ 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 پَتہٕ چھُ تھ۔ مےٚ دوٚپ نا اوترٕ تہِ، ییٚلہِ أسۍ تا چھِ سکوٗن پَران، مثال کے طور پر، فَأَمَّا مَن ثَقُلَتْ۔ تا چھُ ساکن۔ اَکھ گوٚو ثَقُلَتْ مَوَازِينُهُ۔ تا بوٗزُے نہٕ کٲنٛسہِ۔ فَأَمَّا مَن ثَقُلَتْ۔ تۄہہِ بوٗزوٕ نہٕ تا۔ کیٛازِ تۄہہِ بوٗزوٕ وۄنۍ کَنو؟ کیٛازِ چھُو تۄہہِ آلریڈی سورہ مبارک یاد؟ کیٛازِ مےٚ کٔر نہٕ اَتھ اَندَر ہمسٕچ صحیح صفت دِژمٕژ کینٛہہ، بلکہِ مےٚ کِتھ پٲٹھۍ پَزِ ہا پَرُن؟ فَأَمَّا مَن ثَقُلَتْ، ثَقُلَتْ، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ وَأَمَّا مَنْ خَفَّتْ، خَفَّتْ نہٕ کینٛہہ۔ تیٚلہِ ما بوٗزوٕ تۄہہِ تا؟ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ۔ وَمَا أَدْرَاكَ مَا هِيَهْ۔ وَمَا أَدْرَاكَ۔ کِتھ پٲٹھۍ؟ وَمَا أَدْرَاكَ نہٕ کینٛہہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ۔ نَارٌ حَامِيَةٌ۔ کیف تَس پٮ۪ٹھ پوٗرٕ گوٚو۔ یہِ مۄکلو تۄہہِ لیکھِتھ؟ أتی کٔرِو تُہۍ صبر۔ نعم۔ اللہ اکبر۔ اکبر نہٕ کینٛہہ۔ اوترٕ تہِ ووٚن نا اَسہِ، وٕنۍ پٔرۍ مےٚ سُہ بانٛگ، اِنشاءاللہ۔ أمِس کیٛاہ چھُ پَرُن؟ اللہ اکبر، اللہ اکبر۔ اچھا، ییٚتہِ پٮ۪ٹھ بیٛاکھ چیٖز یاد۔ أسۍ ییٚلہِ زٕ اللہ اکبر چھِنہ یِکوَٹَے پَران بٲنۍ۔ یُس اللہُک الف چھُنہ، یہِ چھُنہٕ ہمزہ اصلی، یہِ تہِ چھُ وصلی۔ گوٚو ییٚلہِ بہٕ اَ کَرٕ سٹارٹ گۄڈٕنیُک اللہ اکبر، اَتٮ۪ن چھُ مےٚ اَ پَرُن۔ اللہ اکبر، بہ۔ پَتہٕ چھُنہ مےٚ دوٚیمِس پَرُن أسۍ یہِ۔ تیٚلہِ چھُ مےٚ پَرُن رُاللہ اکبر۔ کیٛاہ؟ یہِ نہٕ کینٛہہ، أسۍ چھِ پَران اللہ اکبر، اللہ اکبر، یہِ چھُنہٕ اصوٗلی صحیح۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ طیب۔ یہِ تیٚلہِ لیکھو گۄڈٕنیتھ أسۍ، گۄڈٕنیتھ لیکھو أسۍ رخاوہ، پتہٕ نِمو أسۍ یہِ سینٹرُک پوینٹ دٲخلہٕ کٔرِتھ۔ واضح گوٚو تۄہہِ حظ؟ تُہۍ کٔرِو نظر۔ یَتھ منٛز چھِنہٕ زیادٕ پریشٲنی کَرٕنۍ کِہیٖنۍ وۄنۍ۔ اردو پٲٹھۍ لیکھو أسۍ یہِ۔ رخوت۔ کیٛاہ چھِ أسۍ لیکھان؟ رخوت مینز نرمی۔ یہ صفات والے حروف مخرج سے اس طرح ادا ہوتے ہیں کہ آواز، ہاں، برقرار، آواز جاری رہتی ہے، آواز جاری رہتی ہے۔ تۄہہِ چھا سمجھ یِوان حظ؟ آواز کیٛاہ چھِ روزان جاری؟ طیب، أسۍ دِمو یِمن، کیٛازِ اَسہِ چھِنہ، اَسہِ کٔژ حِصہٕ چھِ وۄنۍ اَتہِ؟ اَسہِ کٔژ حِصہٕ وٲلۍ چھِ یِم؟ ترٛےٚ۔ اَسہِ یَتھ یہِ این سرکل تھوٚو کٔرِتھ، سُہ کَتھ برابر اوس؟ مطلب، این سرکل چھُ شدتس برابر۔ یہِ چھُ وۄنۍ اَسہِ رخاوت تھاوُن اَسہِ سُکیرس برابر، یا ریکٹینگل ؤنۍ تو، یہِ چھُ ریکٹینگل، سُکیر بَنہِ ییٚتٮ۪ن کینٛہہ۔ ٹھیٖک چھُنہ، یہِ چھُنہ ریکٹینگل؟ تَلہٕ حظ کٔرِو یِمن أسۍ، تہٕ بیٛاکھ چھِ اَسہِ بینیہ، بینیہس تھاوو سٹار۔ ٹھیٖک چھِ حظ؟ نہ، سٹار تھاووس نہٕ کینٛہہ، ٹرینگل تھاووس۔ طیب۔ یُس اَسہِ سٹار وٲلۍ چھِنہ، تھاوو گۄڈٕ ییٚتٮ۪ن لیکھتھٕے، سُہ گوٚو لِن، عمر۔ وٕچھِو، یِم اَسہِ این سرکل کٔرۍ، تِم چھِ حروفِ شدہ۔ یِم اَسہِ ٹرینگلس منٛز تھٲے، تِم چھِ حروفِ، یِم اَسہِ اینڈس چھِ پرٕنۍ۔ تہٕ یِمن نہٕ اَسہِ کِہیٖنۍ تھوٚو، تِم کیٛاہ چھِ؟ اَسہِ تِم چھِ رخاوہ۔ اَتھ چھُ بہتر رخاوہ بناونٕے وۄنۍ۔ سُہ گوٚو یِتھ پٲٹھۍ۔ ہاں، تۄہہِ چھا ذہنَس منٛز یِوان؟ یِم کیٛاہ چھِ سٲری حروٗف وۄنۍ؟ گوٚو یِمن اَسہِ نہ۔ واضح گوٚو تۄہہِ حظ؟ یِم، ہاں؟ أکہِ بس۔ یہِ مۄکلہِ أتھۍ سۭتۍ، یہِ چھُنہٕ زیادٕ کِہیٖنۍ۔ واضح گوٚو تۄہہِ حظ؟ کٕلیر گوٚو تۄہہِ حظ؟ اَسہِ چھِنہ 8 بجہِ نٮ۪ماز؟ آز کَرو 2 کُن اِنشاء اللہ۔ کٲشِر پٲٹھۍ بانگہِ دۄد کُن اِنشاء اللہ۔ یہ صفات والے حروف مخرج سے اس طرح ادا ہوتے ہیں کہ آواز برقرار رہتی ہے۔ تَلہٕ حظ کُس کُس حرف چھُ اَسہِ وۄنۍ یُس نہٕ اَسہِ تھوٚمُت چھُ، ییٚکیٛاہ یہِ رِخوُک۔ تَلہٕ حظ دِیِو کانٛہہ مثال، ثا چھُ۔ تَلہٕ حظ پٔرِو۔ اور یِمن کیٛاہ چھِ وَنان؟ حروفِ رخوہ، حروفِ رخوت۔ اردو پٲٹھۍ چھِ وَنان حروفِ رخوت۔ تَلہٕ حظ کُس کُس چھُ؟ اَسہِ چھُنہ یِوان اَتھ منٛز، یُس حظ یَتھ منٛز أسۍ یہِ کوٗنٛڈ چھِ بَنٲیِتھ یہِ، کیٛاہ؟ مطلب ریکٹینگل۔ کُس کُس چھُ؟ تا چھا؟ ثا۔ تَلہٕ حظ پٔرِو۔ پٔرِو۔ اَث۔ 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 یہِ چھُ تُہُنٛد آواز کیٛاہ تھاوان؟ برقرار۔ واضح گوٚو تۄہہِ حظ؟ تَلہٕ حظ پٔرِو۔ کُس چھُ بیٚیہِ اَسہِ؟ اَح۔ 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 اَخ۔ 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 اگر تۄہہِ یاد آسِوٕ، یہِ چھُ اَسہِ شاہ تہِ تھاوُن برقرار، یہِ چھُ اَسہِ تھاوُن، کیٛازِ یہِ چھُنہ اوترٕ کِس جرمَس، فحثہ شخص سکت۔ ثاہَس منٛز چھُ اوترُک ہمس تہِ لبنہٕ یِوان، یہِ چھُ بِچور کیٛاہ تھاوان؟ اَث۔ ییٚلہِ تُہۍ سوٗنٛچِو، بہٕ چھُسا شاہ کھولان، شاہ تہِ چھُ پکان۔ ییٚلہِ تُہۍ سوٗنٛچِو آواز، آواز تہِ چھِ پکان۔ تُہۍ چھِو اَث۔ اگر تُہۍ کَن أنِو مےٚ نزدیٖک، تُہۍ بوٗزِو سیوٚد آواز پکان۔ اَث، اَث، اَث۔ واضح گوٚو تۄہہِ حظ؟ طیب۔ یِم حروٗف چھِ سٲری کیٛاہ؟ ہاں۔ کُس کُس حرف وۄنۍ؟ ہاں۔ یِم آیوٕ تۄہہِ وۄنۍ سمجھ؟ یِم ریکٹینگلس منٛز چھِ، تِم سٲری کیٛاہ چھِ؟ حروفِ رخوہ۔ اَخ، ہاں۔ اَز، اَز، آواز تہِ تہٕ شاہ تہِ پٔکۍ حظ؟ ہاں۔ اَس۔ مےٚ باسان ییٚتٮ۪ن چھُ لیکھنُے، کیٛازِ تُہۍ گٔژھِو پریشان۔ تَلہٕ حظ کُس کُس حرف چھُ یہِ؟ تا ؤنۍ تُہۍ۔ تا، نہ، تا نہٕ کینٛہہ۔ ثا، حا، خا، دال نہٕ چھی۔ ذال چھُ۔ ہاں۔ ذال، زاے، سیٖن، شیٖن، صاد، ضاد، ظا چھُ، ٹھیٖک۔ ظا، ہاں۔ عین چھُنہٕ کینٛہہ۔ غین چھُ، فا چھُ، اہن حظ۔ نہ، نہ، فا چھُ بِلکُل، فا تہِ چھُ، ہاں۔ کیٛاہ؟ بیٚیہِ چھُنہٕ کٕہٕنۍ۔ بیٚیہِ چھُ واو، ہا تہٕ یا۔ یِم کٕم حروٗف چھِ اَسہِ؟ یِم پرنَس اندر تۄہہِ شاہ تہِ، یِم پرنَس اندر تۄہہِ کیٛاہ چھُ پکان؟ یہِ ہسا یہِ شاہٕچ چھِ أسۍ فِلحال ییٚتہِ، ییٚتٮ۪ن چھِ أسۍ آوازِ ہٕنٛز کَتھ کران۔ یِم تہِ ییٚتٮ۪ن پٔرِو، پٔرِو۔ اَل، اَ، عین کیٛازِ لیوٚکھُے؟ اچھا، یہِ چھُ غین۔ مےٚ دوٚپ عین چھُ لِن عمرَس منٛز۔ واضح گوٚو تۄہہِ حظ؟ پٔرِو۔ اَغ، ایف۔ واضح گوٚو تۄہہِ حظ یہِ؟ لاسٹٕچ اکھ چھُ پویِنٛٹ لیکھُن اَسہِ ییٚتٮ۪ن تہٕ بس۔ یُس وۄنۍ اَسہِ یہِ بینیہ چھُ، ہاں فیصل، بینیہ۔ نعم۔ اردو پٲٹھۍ چھِ یِتھ پٲٹھۍ لیکھان، بینیہ۔ بینیہ میٖنٕز درمیانی، درمیانی۔ طیب۔ یِمن منٛز کیٛاہ چھِ گژھان؟ یہ صفات والے حروف، تِمن منٛز کیٛاہ گژھِ تیٚلہِ؟ مخرج سے، ہاں، ادا، مطلب مخرج سے اس طرح، اس طرح ادا ہوتے ہیں کہ نہ، ہاں، آواز پوری طرح بند اور نہ پوری طرح، شاباش، جاری رہتی ہے۔ یعنی چھُ وَنان درمیانی، تۄہہِ سمجھ، رہتی ہے۔ اور یِم کٕم حروف چھِ اَسہِ؟ لِن، عمر، بس پانٛژے حرف۔ لِن، عمر، لِن عمر، نعم۔ طیب، یِمن کیٛاہ چھِ أسۍ وَنان؟ الحروف، حروف بینیہ۔ تَلہٕ حظ پٔرِو تُہۍ یِم ژور حرف تہٕ بس، یہِ پٔرِو، پٔرِو۔ ال۔ وٕچھِو، ل پران پران تۄہہِ چھُ باسان یِتھ پٲٹھۍ تۄہہِ ٲدۍ پوٚرُو نا، مثال کے طور پر پٔرِو اَق، آواز بنٛد۔ پٔرِو اَث، آواز چھِ پکان۔ پٔرِو تُہۍ وۄنۍ لام، ال۔ یہِ چھُو تۄہہِ أڑ ہنا بنٛد کران، أڑ ہنا یَلہٕ ترٛاوان۔ تُہۍ پٔرِو نوٗن، پٔرِو اَن۔ أڑ ہنا چھِ یَلہٕ روزان، پتہٕ چھُ سۭتی دَپان، ہے، ژھۄٹراوان زیادٕ کوٚت گژھِ کور۔ پٔرِو عین۔ اَ، نعبُدُ۔ تُہۍ چھِو نہ عین پران، یہِ چھُ دَپان، ہے، آواز نیری ژےٚ، مطلب، آواز روزِ جٲری، مگر تیوٗت تہِ نہٕ کینٛہہ، یہِ ژٕ لوٗٹھٕے چوڑ۔ نہ، یہِ چھُ دٔسۍ دَپان، یہِ، مطلب، بہٕ چھُسے نہٕ نہ شدیٖدہ، نہ چھُسے بہٕ رِخوہ، بہٕ چھُسے اَتھ درمیان۔ نعبُدُ۔ یِتھَے پٲٹھۍ چھُ اَم، اَم، اَم۔ یِتھَے پٲٹھۍ چھُ اَر۔ تُہۍ پٔرِو اَر، پٔرِو اَر۔ وٕچھِو، را پَران پَران تۄہہِ قدرے یعنی یہِ آواز پَکان، مگر سۭتی کیٛاہ چھِ پَسان؟ یوٗت تُہۍ وٕچھِو، یوٗت تُہۍ ہُہ کٔرِو نا بنٛد، تُہۍ پٔرِو اَق، یہِ چھُ أتی مۄکلان۔ پٔرِو وۄنۍ تُہۍ اَر، یہِ چھُ تھوڑا بہت یَلہٕ ترٛاوان تہٕ مگر پَتہٕ مۄکلان۔ پٔرِو تُہۍ یہِ اَکھ، پٔرِو اَث، یہِ چھُ یَلہٕ یَڈ بٔرِتھ پَکان۔ گوٚو یِم پانٛژھ حرف چھِ اَسہِ کیٛاہ یِوان؟ درمیانی فیاض صٲب۔ یعنی نہ چھِ یِم آواز أسۍ بنٛد کران، نہ چھِ یِم أسۍ آواز، بہٕ کیٛازِ وَنہٕ فیاض صٲبُن ناو زیادٕ زیادٕ؟ یِتھ پٲٹھۍ چھُ ٹھنٛڈ گژھان۔ کیٛازِ بانٛگ چھِنہ، یہِ چھُنہ بانٛگہِ کُن سَجان۔ هذا وصلى الله تعالى وسلم وبارك على عبده ورسوله وحبيبه محمد وعلى آله وصحبه وسلم۔ نعم۔ کلیئر گوٚو تۄہہِ یہِ حظ؟ کلیئر گوٚو؟ مےٚ اوس اِرادٕ آز پَرو أسۍ اِنشاءاللہ سٲری حروف، مگر اَصٕل چھُ وضاحت گژھِ گژھٕنۍ ٹھیٖک پٲٹھۍ۔